اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ درجہ ہفتم، سیونتھ کلاس، مضموٗن اردو۔ راتھ پوٚر اَسہِ اخلاقِ نبوی صلی اللہ علیہ وسلم۔ راتھ ٲسۍ أسۍ اخلاقِ نبوی پران۔ أتھۍ متعلق چھُو تۄہہِ کینٛہہ سوالات آز، یِمے سوالات کرو أسۍ حل۔ تہٕ گۄڈنیُک سوال چھُ، حضرت محمد صلی اللہ علیہ وسلم کی سیرت پاک کا سب سے روشن پہلو کیا ہے؟ کہِ یُس اَسہِ راتھ پوٚر یہِ اخلاقِ نبی صلی اللہ علیہ وسلم، اَتھ منٛز آو اَسہِ وَننہٕ کہِ یُس ہسا نبی اکرم صلی اللہ علیہ وسلم سیرت پاک چھُ، تۄہہِ ووٚنمو مےٚ راتھ تہِ کہِ اَتھ چھِ واریاہ پہلو، یہِ چھُ مُختٔلِف گوناگوٗن پہلو چھِ اَتھ۔ اَسہِ چھُ وَنُن ساروِیو کھۄتہٕ روشن پہلو کُس اوس؟ تَتھ چھُ اَسہِ گۄڈٕ ییٚلہِ اَسہِ سوال سَمٕجھ، بہٕ وَنو أسۍ جواب تَتھ۔ حضرت محمد صلی اللہ علیہ وسلم کی سیرت پاک کا سب سے روشن پہلو آپ کے بلند اور اعلیٰ اخلاق ہیں، آپ کے بلند اور اعلیٰ اخلاق ہیں۔ یُس ہسا تِمن تِم بُلند تہٕ اعلیٰ پایِکۍ اخلاق ٲسۍ اللہ تعالیٰ ہن دِتمٕتۍ، یُس اَسہِ راتھ وُچھ کہِ دُشمنن سۭتۍ کٲنٛسہِ اَپُز ٲسۍ نہٕ وَنان، شریٖف ٲسۍ، درد مند ٲسۍ، یِم تمام چیٖز تِمے کہِ بُلند تہٕ بیٚیہِ اعلیٰ اخلاق یُس تِمن منٛز ٲسۍ، تِمے ہسا چھِ نبی اکرم صلی اللہ علیہ وسلم ہٕنٛدِ زندگی ہٕنٛدۍ روشن پہلو۔ پتہٕ چھُ سوال نمبر 2، آپ صلی اللہ علیہ وسلم نے مکہ معظمہ سے مدینہ منورہ ہجرت کیوں کی؟ کہِ یُس ہسا نبی اکرم صلی اللہ علیہ وسلم ٲسۍ، چوٗنٛکہِ تِم زاے مکہ معظمس منٛز، مگر اتہِ پٮ۪ٹھ کیازِ پیوٚو تِمن مدینہ منورس کُن ہجرت کرٕنۍ؟ ہجرت مطلب گوٚو اکھ جاے ترٛاوٕنۍ، پتہٕ بیٚکِس جایہِ گژھُن۔ اکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ گژھنس چھِ ونان ہجرت۔ اگر أسۍ پننہِ جایہِ چھِ بسان، أسۍ کیازِ ژلو ییٚمہِ جایہِ؟ نبی اکرم صلی اللہ علیہ وسلمو کیازِ ترٛٲو پنٕنۍ جاے؟ راتھ پوٚرو تۄہہِ کہِ مکہ کے لوگوں کے شر اور ظلم سے، یُس مکہٕکۍ لوٗکھ ٲسۍ، تِمو کوٚر شر تِمن پٮ۪ٹھ، تکلیف واتنوہاکھ، ظُلم کوٚرُکھ تِمن پٮ۪ٹھ۔ ییٚلہِ تِم پتہٕ اَمہِ نِش تنگ آے، نبی اکرم صلی اللہ علیہ وسلمس پیٚیہِ مدینہ پاکس کُن ہجرت کرٕنۍ۔ سُے چھِ أسۍ یتھ ونان، مکہ کے لوگوں کے شر اور ظلم سے تنگ آ کر آپ نے مکہ سے مدینہ کی طرف ہجرت کی۔ سوال نمبر 3 چھُ، حضرت محمد صلی اللہ علیہ وسلم کے اخلاق کا آپ کے جانی دشمنوں اور مخالفوں پر کیا اثر ہوا؟ یہِ چھُ یِتھ کٔنۍ تہِ کِتابہِ منٛز سوال، حضرت محمد صلی اللہ علیہ وسلم کے اخلاق کا آپ کے مخالفوں اور جانی دشمنوں، اَتھ چھُنہٕ پریشٲنی، چاہے ہُہ ٲسۍتن گۄڈٕ یا یہِ۔ تہٕ اَسہِ وُچھ راتھ کہِ نبی اکرم صلی اللہ علیہ وسلم یُس یہِ دیٖن پھٲلو، سُہ پھٲلو تِمو پننیو اخلاقو سۭتۍ۔ تِم ٲسۍ اخلاق، اعلیٰ اخلاق ٲسۍ تِمن منٛز۔ تِم ٲسۍ کٲنٛسہِ تہِ دعوت دِوان، تِم ٲسۍ نہٕ تٔمِس، اگر سُہ تورٕ سختی سان تہِ پیش یِیہِ، اگر سُہ تلخ کلٲمی تہِ تورٕ کرِ ہے، مگر نبی اکرم صلی اللہ علیہ وسلم ٲسۍ نہٕ یورٕ کٲنٛسہِ سۭتۍ کران۔ تِم ٲسۍ یورٕ ہمدردی، یورٕ ٲسۍ تِم ایثار، مواخات سۭتۍ پیش یِوان۔ تَمہِ سۭتۍ کیٛاہ اوس پتہٕ گژھان؟ تِم ٲسۍ پتہٕ قٲیِل گژھان تَمہِ سۭتۍ۔ یِتھ کٔنۍ اَسہِ راتھ سُہ بُجہِ ہُنٛد واقعہ پوٚر، سُہ اوس کوڑا کرکٹ ترٛاوان، مگر نبی اکرم صلی اللہ علیہ وسلم ٲسۍ نہٕ تِمن ونان۔ ییٚلہِ سُہ بٮ۪مار گٔے، نبی اکرم صلی اللہ علیہ وسلم نیوٗ تور تشریف تٔمِس پرٛژھنہٕ خٲطرٕ۔ تَمہِ سۭتۍ کیٛاہ گژھِ؟ سُہ مُتٲثر گژھِ۔ سُے لیوٚکھ اَسہِ اَتھ جواب، آپ کے اخلاق سے متاثر ہو کر آپ کے جانی دشمن اور مخالف بھی آپ پر ایمان لائے۔ کہِ نبی اکرم صلی اللہ علیہ وسلم تِم اعلیٰ اخلاق وٕچھِتھ، سُہ بہتریٖن طرزِ تکلم، یِتھ کٔنۍ تِم لوٗکن پیش ٲسۍ یِوان، سُہ وٕچھِتھ ہسا یِم جٲنی دُشمن ٲسۍ، بیٚیہِ مُخٲلِف ٲسۍ، تِمو تہِ ہسا اوٚن نبی اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ ایمان۔ پتہٕ چھُو تۄہہِ اکھ سوال اَتہِ، سُہ لیوٚکھ نہٕ مےٚ ییٚتٮ۪تھ کینٛہہ، سُہ ووٚنمو تۄہہِ یِتھَے کٔنۍ، سُہ کیٛاہ چھُ وَنان؟ دَپان چھُ، تُہۍ ؤنِو سا زٕ واقعات تِم، ییٚمہِ سۭتۍ ہسا اَسہِ پتہ چھُ لگان کہِ نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدۍ یِم اعلیٰ اخلاق ٲسۍ۔ اکھ لیکھِو تُہۍ یِہوٚے یہِ بُجہِ ہُنٛد واقعہ، یہِ گوٚو تۄہہِ ہوم ورک۔ بُجہِ ہُنٛد واقعہ لیکھِو تُہۍ، بیٚیہِ لیکھِو تُہۍ تٔمِس منافق سُنٛد واقعہ، یُس نبی اکرم صلی اللہ علیہ وسلم قتل آیا کر کے ایک دن ایک منافق نبی اکرم صلی اللہ علیہ وسلم کو قتل کرنے کے ارادے سے آیا، لیکن وہ اس میں کامیاب نہیں ہوا۔ یِتھ پٲٹھۍ تِم نبی اکرم صلی اللہ علیہ وسلم پننیو اتھو رٔٹۍ، تِمو ہیوٚت مَٹہِ تہِ، مگر نبی اکرم صلی اللہ علیہ وسلمو کوٚر تِمن معاف۔ یہِ چھُو تۄہہِ دۄنوَے أتی دوٚیمِس صفس پٮ۪ٹھ تُہٕنٛزِ کِتابہِ پٮ۪ٹھ دِتھ، تہٕ یِم ہیٚکِو تُہۍ لیکھِتھ۔ یہِ گوٚو تۄہہِ ہوم ورک۔ پتہٕ چھُو تۄہہِ بیٛاکھ اکھ سوال، سُہ گوٚو کہِ جمع کے واحد اور واحد کے جمع لکھو۔ أسۍ تھاوو لیکھِتھ واحد، بیٚیہِ لیکھو جمع۔ اگر أمۍ اورٕ واحد چھُ دیُتمُت، سُہ لیکھون واحدس منٛز، گرٕ اوس جمع کیٛاہ چھُ۔ اگر جمع اوس، سُہ لیکھون جمعس منٛز تہٕ وٕچھوس پتہٕ واحد کیٛاہ چھُ۔ مثال، أمۍ چھُ دیُتمُت مخالف، مخالف گوٚو دُشمن، اتھ چھُ جمع یِوان مخالفون۔ کلمہ، کلمہ گوٚو اکھ لفظ، کلمات گٔے واریاہ لفظ۔ وقت، وقت گوٚو اکھ سنگل وقت، اوقات گٔے واریاہ وقت۔ طرف، اکھ سایڈ، اطراف گٔے واریاہ سایڈ۔ موقع، موقع گوٚو اکھ موقعہٕ، اکھ چانس، مواقع واریاہ موقعہٕ۔ تکلیف، اکھ تکلیف، تکالیف واریاہ تکلیف۔ گزارش، اکھ عرضی، گزارشات واریاہ گزارشات۔ عزم، ارادہ، عزائم چھُ اَتھ جمع۔ نادر، کانٛہہ تیُتھ چیٖز یُس نہٕ میلان آسہِ کینٛہہ، اَتھ چھُ جمع یِوان نوادر۔ یِم چھُ جمع تۄہہِ اورٕ دِتھ۔ عزائم، یہِ کیٛاہ عزائم اورٕ لیکھِتھ، یِم چھُ جمع تۄہہِ اورٕ دِتھ۔ صدقات چھُ اورٕ لیکھِتھ، گُزارشات، یِمَن چھُ واحد لیوٚکھمُت۔ پَتہٕ چھُ عزائم، اَتھ چھُ واحد یِوان عزم۔ پَتہٕ چھُ نوادر، اَتھ چھُ یِوان نادر واحد۔ جوانب گٔے مُختٔلِف سایڈ، جانب گوٚو اَکھ سایڈ۔ تصانیف گٔے کِتاب، کانٛہہ نٔو کِتابا لیکھٕنۍ یُس نہٕ پَتھ کُن لیٖچھمٕژ آسہِ کٲنٛسے، تَتھ چھِ وَنان تصانیف، واریاہ کِتاب۔ تصنیف گٔے اَکھ کِتاب۔ کُتُب گٔے واریاہ کِتاب، کِتاب گٔے اَکھ کِتاب۔ یہِ اوسوٕ تۄہہِ واحد بیٚیہِ جمع، واحد جمع۔ پَتہٕ چھُو تۄہہِ أمۍ دیُتمُت اَکھ سوال اورٕ، أمۍ چھُ دیُتمُت یَتھ مضموٗنَس منٛز ہسا چھُو تۄہہِ آمٕتۍ کینٛہہ لفظ یِم ہسا رلٲیِتھ چھِ۔ اَسہِ نِش یُس لفظ چھُ آسان، لفظس چھِ اَسہِ نِش زٕ قٕسم۔ کٔژ قٕسم چھِ؟ لفظس چھِ اَسہِ نِش زٕ قٕسم۔ أکِس چھِ وَنان مفرد، مثال کے طور پر اگر قلم آسہِ اورٕ دِتھ، کِتاب چھُ دِتھ، یِم گٔے سٲری مفرد، یُس اَکُے آسہِ تہٕ پَنُن معنی آسہِ دِوان۔ بیٛاکھ گوٚو مرکب، مرکب گوٚو یُس دۄیو سۭتۍ آسہِ رلیومُت یا دۄیو کھۄتہٕ زیادٕ آسہِ رلیومُت۔ مثال کے طور پر راتھ پوٚروٕ تۄہہِ شاہ سوار۔ شاہ چھُ الگ، سوار چھُ الگ۔ شاہ سوار، ٹھیٖک؟ یَتَتھ چھُ دِتھ، أمۍ چھُ لیوٚکھمُت محسن انسانیت، پیکر اخلاق، حسن سلوک، ایفائے عہد چھُ أمۍ دیُتمُت۔ یہِ چھُ وَنان، تُہۍ ؤنِو سا، کِتابہِ منٛز چھُوا تۄہہِ بیٚیہِ کینٛہہ تِم تہِ؟ اَسہِ ووٚن اسوہ حسنہ گٔے بہتریٖن مثال، بہتریٖن زندگی۔ رحمت عالم، تمام عالمس خٲطرٕ رحمت۔ خلق عظیم، بہتریٖن اخلاق۔ عالم انسانیت، تمام انسانیت۔ پاکیزہ اخلاق، اصل اخلاق۔ یِم تہِ چھِ تُہنٛزے کِتابہِ منٛز۔ یہِ اوسوٕ تۄہہِ یِتھی لیکھٕنۍ، یِژھے پانٛژھ ترکیب۔ یِمن چھِ أسۍ وَنان ترکیب تہِ۔ یِم زٕ آسان رلیمٕتۍ، اَتھ وَنو أسۍ ترکیب تہِ، اَتھ چھِ أسۍ مرکب تہِ وَنان۔ برونٛہہ کُن، برونٛہہ کُن لگہِ تۄہہِ پتہٕ یہِ پتہ۔ اَتھ چھِ ترکیب تہِ وَنان، اَتھ چھِ مرکب تہِ وَنان۔ اَمہِ پتہٕ چھُ لفظ ضد، لفظ ضد، زیادہ کم، روشن تاریک، ادنیٰ اعلیٰ۔ زیادہ چھُ یِوان کم، زیادٕ کم، روشن تاریک، روشن گوٚو روشنی، تاریک گوٚو اَنہِ گوٚٹ، ادنیٰ گوٚو کم، اعلیٰ گوٚو واریاہ بُلند۔ نرمی، سختی، اچھائی، برائی، شر، خیر، انکار، اقرار، اتھ چھُ ضد یِوان۔ صحت مند، بیمار، زندگی، موت، تکلیف، آرام، چھوٹا، بڑا۔ یِتھ کٔنۍ ووت أزیُک۔